ؤلِو پھیُر دِمو پننِس پوٚت کالس۔ بہٕ چھُس رئیس محی الدین، ہٮ۪تھ آمُت تُہنٛدِ خٲطرٕ کتھٕ پینڈ، داستان گُزریمتہِ وقتٕچ۔ شاہ میٖری دورس منٛز آیہِ شہرِ خاصٕچ مشہوٗر تہٕ معروٗف مسجد تعمیٖر کرنہٕ، جامع مسجد۔ اتھ دورس دوران آیہِ حضرت میٖر سید علی ہمدانی رحمۃ اللہ علیہ سٕنٛدۍ فرزند میٖر سید محمد علی ہمدانی رحمۃ اللہ علیہ۔ تِمن سۭتۍ ٲسۍ کینٛہہ سادات تہِ موٗجوٗد، یِم سٲری ٲسۍ مُختٔلِف ہُنرمندی منٛز قٲبِل۔ عٲلِم ٲسۍ، تٲجر ٲسۍ، شٲعر ٲسۍ، وازٕ تہِ ٲسۍ اتھ منٛز۔ تقریباً ٲسۍ یِم 300 سادات یِمن سۭتۍ۔ یِمو ووٚن سلطان سکندرس کہِ مسجد بناو ییٚتہِ، تہٕ امہِ پتے یِہنٛدِ وننہٕ پتہٕ آیہِ جامع مسجد تعمیٖر کرنہٕ۔ اتھ مسجد سۭتۍ آو تمہِ وقتہٕ اکھ مارکیٹ تہِ چالو کرنہٕ۔ اتہِ اوس لگان بوٚڑ بارٕ بازر۔ زبردست وۄسہٕ درۄسہٕ ٲس اتہِ آسان۔ تمام تٲجر ٲسۍ اور یِوان، خرید و فروخت کران۔ یہِ مٲنۍتو، یہِ اوس امپورٹ تہٕ ایکسپورٹُک بازر۔ اورٕ تہِ اوس مال یِوان، یورٕ تہِ اوس مال گژھان۔ وارٕ وارٕ لٔگۍ امہِ پتہٕ اتھ بازرس منٛز سینٹرل ایشیا پٮ۪ٹھ تہِ تٲجر یِنۍ، سمرقند، تاشقند، ایران وغیرہ۔ یِم تہِ ٲسۍ یِوان تہٕ یِم تہِ ٲسۍ اتھ بازرس منٛز خرید و فروخت کران۔ اتہِ پٮ۪ٹھ اوس پشمیٖنہٕ یِوان، ییر یِوان، کراکری یِوان، قٲلیٖن یِوان۔ تہٕ یِتھ کٔنۍ بنیو اتھ جامع مسجد نِش اکھ بوٚڑ بارٕ بازر، یتھ زن سینٹرل مارکیٹ تہِ ؤنِتھ ہٮ۪کو۔ شاہ میٖری دور روٗد پکان تہٕ یہِ بازر تہِ روٗد اِتھے کٔنۍ خرید و فروختس منٛز مشغوٗل۔ لُکھ روٗدۍ یِوان تہٕ خرید و فروخت کران تہٕ مارکیٹ تہِ روٗد برابر پکان۔ امہِ پتہٕ آیہِ باقٕے دور، ژکھ دور، مغل دور، افغٲنی دور۔ تہٕ ییٚمہِ ساتہٕ گۄلاب سنگھُن دور اوس، ییٚلہِ کٔشیٖر انگریزو کٕنۍ گۄلاب سنگھس، تمہِ پتہٕ آو تٔمۍ سُنٛد نیٚچوٗ رنبیٖر سنگھ۔ دپان، رنبیٖر سنگھن ٲسۍ امرتسر کٮ۪ن کھترین کینٛہہ پونٛسہٕ وۄزُم ہیٚتمٕتۍ تمہِ وقتہٕ، تمہِ ساتہٕ۔ وقت روٗد گُزران تہٕ یِمو کھتریو لٲج رنبیٖر سنگھس وگراے کرٕنۍ۔ واریاہ چار ییٚلہِ کھتریو رنبیٖر سنگھس کوٚر، أمۍ ووٚن یِمن کہِ بہٕ ہسا دِمو تۄہہِ شہرس منٛز اکھ مارکیٹ بنٲوِتھ۔ چوٗنٛکہِ اوٚتام اوس امرتسر بوٚڑ بارٕ مارکیٹ لگان، شال وغیرہ یا پشمیٖن وغیرہ، سُہ اوس تتہِ یِوان کٕننہٕ۔ فٲصلہٕ گوٚو یہِ کہِ یِمن کھترین یی شہرس منٛز یہِ اکھ مارکیٹ دِنہٕ۔ امہِ ساتہٕ اوس نہٕ مہاراج گنجس ناو مہاراج گنج، اتھ اوس ناو اسبابُن تراگ۔ اسباب اوس کٔشیٖرِ ہُنٛد اکھ نامور تہٕ سرکردٕ تٲجر تہٕ باپٲرۍ۔ أمۍ سُنٛدُے اوس یہِ پوٗرٕ علاقہٕ۔ از ییٚتٮ۪تھ مہاراج گنجس منٛزس پارک چھےٚ، اتٮ۪تھ اوس تمہِ وِزِ ناگ، یتھ زن ناگہٕ پۄکھُر ٲسۍ ونان۔ تراگ ٲسۍ أتھۍ ناگس ونان، ییٚمیُک آب اوس امہِ پتہٕ جہلمس منٛز گژھان۔ اس لیے ٲسۍ مہاراج گنجس گۄڈٕ اسبابُن تراگ ونان۔ ییٚلہِ وۄنۍ رنبیٖر سنگھن پنجاب کٮ۪ن کھترین سۭتۍ وعدٕ کوٚر کہِ بہٕ ہسا دِمو تۄہہِ شہرس منٛزٕے اکھ مارکیٹ بنٲوِتھ، تٔمۍ بنوو تمہِ پتہٕ مہاراج گنج۔ چوٗنٛکہِ یِم کھتٕرۍ ٲسۍ، یِم ٲسۍ نیٚبرِم، یِمن اوس نیٚبرٕے پنُن مکان تہِ، عیال تہِ۔ ییٚتہِ اوس نہٕ یِمن پنُن کٔشیٖرِ منٛز کٕہٕنۍ تہِ ٹھِکانہٕ۔ رنبیٖر سنگھن یِم دُکان بنٲے، یِمن ہُنٛد آرکیٹیکچر آو تمہِ لحاظ بناونہٕ کہِ بۄنہٕ ٲسۍ دُکان تہٕ ہیٚرِ کنۍ آیہِ لۄکٕٹۍ لۄکٕٹۍ کمرٕ بناونہٕ روزنہٕ خٲطرٕ۔ تہٕ وارٕ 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 گوٚو باضٲبطہٕ مہاراج گنج شروٗع۔ چوٗنٛکہِ بازر گوٚو قٲیِم، خبر اتہِ ما گژھِ ہا وۄنۍ کُنہِ ساتہٕ کانٛہہ کرائم یا کانٛہہ جُرم ما کرِ ہا کانٛہہ، امہِ خٲطرٕ آو تھانہٕ تہِ بناونہٕ، مہاراج گنج تھانہٕ۔ چوٗنٛکہِ وۄنۍ اگر کانٛہہ سنگیٖن جُرم کرِ ہا، تمہِ خٲطرٕ ٲس عدالت تہِ ضروٗری۔ لال چوکس ٲسۍ تمہِ وقتہٕ کاوٕچ باغ ونان۔ اتھ کاوٕچ باغس ژوٚٹ اکھ حصہٕ رنبیٖر سنگھن اکہِ طرفہٕ، اتٮ۪تھ آیہِ عدالت بناونہٕ، یتھ زن وٕنکیٚس کورٹ روڈ ونان چھِ، یُس امہِ برونٛہہ لوور کورٹ اوس۔ ییٚتٮ۪تھ یہِ عدالت بناونُک حُکم رنبیٖر سنگھن دیُت، اتٮ۪تھ اوس شمشان گھاٹ۔ اتٮ۪تھ ٲسۍ ہیٚنٛدٮ۪ن بٹن زالان، تِہُنٛد انتم سنسکار کران۔ لُکو ووٚن رنبیٖر سنگھس، "حضوٗر، یہِ چھُ شمشان گھاٹ۔ اتٮ۪تھ روزِ نہٕ یہِ عدالت بناوٕنۍ جان۔ اگر تُہُنٛد حُکُم آسہِ، یہِ عدالت زن بناوہو بیٚیِس جایہِ۔ شمشان گھاٹھٕے کیازِ؟ یہِ چھُنہٕ جان۔" رنبیر سنگھن ووٚن در جواب، "یُس اکھتہٕ یتھ عدالتس منٛز لُکن ہُنٛد فٲصلہٕ کرِ، تٔمِس گژھِ ہمیشہٕ یاد روزُن کہِ ییٚمہِ کُرسی پٮ۪ٹھ ؤسِتھ چھُ تس شوٹھس نار دزُن۔ مطلب، ججس گژھِ احساس روزُن زِ بہٕ گژھٕ نہٕ کُنہِ تہِ قٕسمُک ظُلم کرُن یا کانٛہہ ناانصٲفی کرُن۔" ہۄپٲرۍ آیہِ پنجاب پٮ۪ٹھ ختٕرۍ تہٕ تِمو کوٚر مہاراج گنج بازرس منٛز یِمن دُکانن پٮ۪ٹھ باضٲبطہٕ کاربار شروٗع۔ چوٗنٛکہِ اسہِ ووٚن گۄڈے کہِ جامع مسجد نِش اوس بوٚڑ مارکیٹ لگان، أمۍ کوٚر یہِ وارٕ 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 مارکیٹ مہاراج گنجس کُن منتقل۔ اوٚتام اوس سورُے توجہ جامع مسجد کِس بازرس کُن۔ مہاراج گنج بازر بننہٕ پتہٕ گوٚو سورُے توجہ أتھۍ بازرس کُن۔ چوٗنٛکہِ کٔشیٖرِ ہُنٛد موسم تہِ چھُ بڑٕ وٕلٹہٕ پٲٹھۍ بدلان۔ رٮ۪تہٕ کالہِ چھُ خۄشوُن سورُے آسان، مگر ونٛدُک تۭرِ گٹہٕ کار کُس ہیٚکہِ ییٚتہِ ژٲلِتھ؟ رٮ۪تہٕ کالہِ باسیو یِمن خترٮ۪ن ماحول چھُ سٮ۪ٹھاہ اصل، موسم چھُ سٮ۪ٹھاہ بہتریٖن۔ رٮ۪تہٕ کالہِ گٔے نہٕ یِمن کٕہٕنۍ تہِ پریشٲنی، مگر ونٛدٕ یُتھُے گوٚو یِمن خترٮ۪ن کھۄرن تہٕ اتھن شُہ۔ نتیٖجہٕ درٛاو یہِ کہِ یِمو ختریو منٛز ژٔلۍ واریاہ ختٕرۍ واپس پنجاب۔ مگر یِمن خترٮ۪ن منٛز ٲسۍ واریاہ تِم تہِ کینٛہہ یِمو برداشت کوٚر۔ تِہُنٛد عیال تہِ اوس تِمن سۭتۍ ؤری وادن ییٚتی۔ ؤری ؤری روٗد گژھان، لُکھ روٗدۍ یِوان، ختٕرۍ روٗدۍ یِوان، کارٕبار روٗد گژھان تہٕ وارٕ وارٕ باسیو یِمن خترٮ۪ن روزن جاے گٔے کم۔ رنبیر سنگھن دِژ یِمن روزن جاے شِوپورِ، رام باغ، مہاراج بازر وغیرہ۔ امہِ پتہٕ روٗدۍ یِم ختٕرۍ یِوان تہٕ کاربار کران۔ اتھ مہاراج بازرس منٛز آیہِ اکھ ڈسپنسری تہِ بناونہٕ۔ کٔشیٖرِ ہٕنٛدۍ نامور تہٕ بالہِ پایہِ ڈاکٹر، مثلاً ڈاکٹر علی جان، ڈاکٹر دیو کول، ڈاکٹر شمبھو ناتھ کاشی، یِمو زن تمہِ وِزِ اتھ ڈسپنسری منٛز پریکٹس کٔرمٕژ چھِ۔ یہِ مٲنۍتو، شہرِ خاصس منٛز ٲس پننہِ وقتٕچ یہِ گۄڈنِچ ڈسپنسری، یۄس مہاراج گنجسٕے منٛز بناونہٕ آیہِ۔ مہاراج گنج اوس ہول سیل مارکیٹ، ییٚتہِ یِم ختٕرۍ نیٚبرٕ پٮ۪ٹھ مال ٲسۍ تاران تہٕ ییٚتہِ کٮ۪ن دُکاندارن ٲسۍ کٕنان۔ حالانکہِ اتھ مارکیٹس لوٚگ اکہِ دۄیہِ پھِرِ نار تہِ، واریاہن جاین، واریاہن دُکانن گوٚو ڈیمیج تہِ۔ از برونٛہہ تقریباً 20 یا 25 ؤری تام اوس باضٲبطہٕ مہاراج بازر نامور تہٕ معتبر ہول سیل بازر، ییٚتہِ کٔشیٖرِ ہٕنٛدیو دوٗر دراز علاقو پٮ۪ٹھ ریٹیل دُکاندار ٲسۍ یِوان، ہول سیلس منٛز مال ہٮ۪وان تہٕ پننٮ۪ن پننٮ۪ن دُکانن پٮ۪ٹھ کٕنان۔ مگر ییٚلہِ حالات بدلے، حالات ییٚلہِ خراب گٔے، سورُے کینٛہہ بدلیو۔ لوٗکھ گٔے پننٮ۪ن پننٮ۪ن علاقن، پننٮ۪ن پننٮ۪ن محلن تہٕ پننٮ۪ن پننٮ۪ن گرن منٛز محدوٗد۔ اس لیے محلن منٛز، علاقن منٛز بنے لۄکٕٹۍ لۄکٕٹۍ دُکان تہٕ لوٗکھ ہیٚکۍ نہٕ مہاراج گنج خرید و فروخت کرنہٕ خٲطرٕ یِتھ۔ یِم چیٖز مہاراج گنجس منٛز مِلان ٲسۍ، تِم لٔگۍ وۄنۍ محلنٕے منٛز دٔستیاب سپدٕنۍ۔ تہٕ امہِ بازرٕچ سۄ ہستی گٔے وارٕ وارٕ کم، یُس یہِ ہول سیل بازر اوس اوٚتام۔ اتھ بازرس منٛز یِم تہِ سرکردٕ تٲجر ٲسۍ، تِمن اوس باضٲبطہٕ پننہِ وقتہٕ الیکشن گژھان۔ پریزیڈنٹ، وائس پریزیڈنٹ، باقٕے کارکُنان ٲسۍ ژارنہٕ یِوان۔ مہاراج گنج چھُ وُنہِ تہِ موجوٗد، مگر وقت گُزرنس سۭتۍ سۭتۍ سورے اتھ سۄ حیثیت یۄس اتھ گۄڈٕ ٲس۔ ضروٗرت چھِ امہِ کتھِ ہٕنٛز کہِ اتھ بازرس کُن تہِ گژھِ یُن ظۄن دِنہٕ، تاکہِ امِچ سۄ آن بان تہٕ شان گژھِ بیٚیہِ بحال۔